اوس مولوی صٲبا اکھ، تٔمۍ ووٚن مُقتدین، حضرت رسول کریم چھُ حٲضِر نٲظِر۔ صلی اللہ، لُکن اوس ووٚنُن، حضرت رسول کریم چھُنا حٲضِر نٲظِر برونٛٹھٕ کنہِ۔ یِم چھِ علماء، وۄنۍ ما لاگہٕ بہٕ شور؟ تۄہہِ چھو پتہ دلیل کیٛاہ دِژٕن؟ دوٚپُن، یہِ شیطان آسہِ ہا حٲضِر نٲظِر، میون نبی آسہِ نہٕ حٲضِر نٲظِر۔ شیطان چھُنا حٲضِر نٲظِر؟ سُہ چھُنا پرٛٮ۪تھ کُنہِ جایہِ؟ ہے، مُقتدیٖنٕے بیوٗٹھ یہِ بٲر تھپھ یہِ دِلس۔ ہتا شیطانِ لعیٖن اگر حٲضِر نٲظِر چھُ، میون نبی کیٛازِ چھُنہٕ حٲضِر نٲظِر؟ وٕچھ کیُتھ وازٕ ہن پٔر۔ ٹۄپہِ ہن دِژٕن، مگر ٹۄپھ لگہِ تٔمِس، ییٚمِس قوتِ مدافعت کمزور آسہِ، امیوٗن سسٹم آسہِ کمزور۔ مےٚ تہِ کوٚر بیان أمِس، ہتا وَلہ ٹھیٖک ہا ووٚنُن۔ حضرت رسول اکرم چھُ پرٛٮ۪تھ کُنہِ جایہِ موٗجوٗد۔ ہا سامعیٖنو، چھُنا رسول اکرم ہر کُنہِ جایہِ موٗجوٗد؟ کیٛاہ شیطان آسیا حٲضِر نٲظِر؟ میون نبی آسہِ نہٕ حٲضِر نٲظِر۔ ہُہ چھُ وَسان سبحان اللہ، نعرہ۔ تۄہہِ چھو پتہٕ؟ ترٛوو اَسہِ زۄل یَپٲرۍ، ہے بَبا ہے، یہِ ہسا چھُ حٲضِر نٲظِر۔ مےٚ کوٚر سونٛچا، أمِس وَنان مولوی صٲبَس، مولوی صٲب، ژٕ چھُکھ نا وٮ۪داکھ دِوان، ژےٚ چھُ یا تمنا بہٕ واتہٕ مدیٖنہ؟ ہتہٕ حض، ژٕ کٔمِس چھُنہٕ تمنا؟ بریلوی حضراتن چھُ زیادٕ عشق، تِمن چھُ مدیٖنہ، تِم چھِ ہر کُنہِ جایہِ، بہٕ واتہٕ مدیٖنہ۔ آ مولوی صٲبا، ژےٚ چھُ یا مدیٖنہ گژھنُک شوق؟ دوٚپُن، کیٛازِ چھُم نہٕ شوق؟ مےٚ ووٚنُس، کیٛاہ کرنہِ چھُے گژھُن؟ ہے، تَتھ چھُنا روضہ شریف، تَتھ چھِ أسۍ درود پران۔ ژٕ حض چھُکھ وَنان، سُہ چھُ برونٛٹھٕ کنہِ۔ وۄنۍ کوٚت چھُے تور گژھُن؟ تور کیٛاہ کرنہِ چھُے گژھُن؟ ژٕ کر اعلان، دپُکھ، ہیو لوٗکو، 5 لچھ مہٕ کٔرِو خرٕچ، ییٚتہِ پٮ۪ٹھ چھُو مدیٖنہ گژھان، تتہِ چھُو روضہ شریفس پٮ۪ٹھ سلام کران رسول اکرمن، سُہ حض چھُو برونٛٹھٕ کنہِ، بٔلۍ چھِو کران 5 لچھ ضایع، کیٛاہ کرنہِ گٔژھِو تور؟ مولوی صٲبن ووٚن، سُہ چھُ برونٛٹھٕ کنہِ۔ بس، أمۍ کوٚر پتہٕ۔ نتہٕ اکھ عرب مسلمانہ چھُ گژھان ییٚمہِ اعتقادٕ مدیٖنہ، روضہ شریفس منٛز چھُ رسول اکرم، تتہِ چھِ پران درود تیز، چھُنا سہل؟ وۄنۍ چھُکھ ژٕ وَنان سُہ چھُ ہر کُنہِ جایہِ، تہٕ تیٚلہِ کیٛاہ کرُن مدیٖنہ، کیٛاہ کرنہِ گژھو تیٚلہِ؟ یہِ چھُ تران، نہ، یہِ گژھِ ترُن واز فِکرِ۔